کٔشیٖرِ منٛز یُس زوال آو، رزقُک زوال، خاص کر پڑھا لکھا جوان طبقہٕ چھُ بے روزگار۔ چھا؟ کِنہٕ یورٕ چھِنہٕ کینٛہہ؟ مےٚ ٲسۍ زٕ چیٖز أتھۍ۔ کٔژ چیٖز؟ نمبر 1، ؤنِو جوانو تُہۍ، ییٚلہِ تۄہہِ 9 بجہِ تام شۄنٛگِو، تَتہِ وَسہِ نا دُسَس؟ تَتہِ وَسہِ غُربت، تَتہِ وَسہِ بے روزگٲری، تَتہِ وَسہِ شِکست دِل، تَتہِ وَسہِ بے سکوٗنی، تَتہِ وَسن گٲڑۍ، تَتہِ وَسہِ قرض تہٕ مرض۔ یُس پڑھا لکھا آسہِ، یہِ گژھِ غٲر محرم کورٮ۪ن فون کرُن؟ یہِ ہاوان اجازت، بہٕ اژٕ لیٹرِن۔ سُہ دَپٮ۪س، نہ، یہِ تُلُن پانَس بٮ۪مٲرۍ، لاگَن رۄپیَس 300، مگر تور نہٕ اَژُن۔ دَپان، اجازتھٕے نہٕ میلیو۔ وٕچھ، یوٗت پٔرِتھ وٕچھِو بے غیرت غۄلام کیٛاہ چھُ۔ ییٚمِس مٲلۍ لَگہِ رۄپیَس 60 لَچھ، 90 لَچھ، یہِ گژھِ نا دُنیاہَس پٮ۪ٹھ راج تاج کَرُن علمہٕ کِس دَمَس پٮ۪ٹھ، گژھِ ہا؟ یہِ گژھِ نا ساینٹِسٹ آسُن، یہِ گژھِ نا ڈاکٹر آسُن، یہِ گژھِ نا اِسلامِک سکالر آسُن، یہِ گژھِ نا رول ماڈل آسُن؟ یہِ وٕنہِ بِہِتھ ڈرٛیٖم الیونَس پٮ۪ٹھ، یہِ وٕنہِ بِہِتھ سڑکَن پٮ۪ٹھ پڑھا لکھا۔ وجہ؟ یہِ کیٛازِ گوٚو ذلیل خوار، ییٖژ نالیج، یوٗت علم ٲسِتھ؟ یہِ چھُنہٕ رۄب سٕنٛدِس دربارَس منٛز جُکان کینٛہہ۔ میانہِ جگرا، ییٚمہِ ساتہٕ ژٕ غٲر محرم کورٮ۪ن چھُکھ اَتھَس منٛز اَتھٕ ترٛٲوِتھ آسان، واللہ العظیم، وہ تڑپ رہا ہے روزے میں۔ ییٚمہِ ساتہٕ ژٕ صُبحن 10 بجہِ چھُکھ نِندرِ وۄتھان، وہ تڑپ رہا ہے۔ ییٚمہِ ساتہٕ ژٕ میوٗزِک چھُکھ بجاوان، وہ تڑپ رہا ہے۔ اَسہِ چھُ مَرُن جوانو، تٔمِس چھُ جواب دیُن۔ اَسہِ کُس چھُ تَس وَرٲے؟ اَسہِ چھُ بوٚڑ اُمید، اَسہِ کَرِ سُہ دامنَس سۭتۍ گنٛڈ اِنشاءاللہ۔ اَسہِ نِیہِ سُہ جنتَس اِنشاءاللہ۔ مگر جوانو، یِم چشمہٕ تھاوُکھ أزکہِ پٮ۪ٹھَے بچٲیِتھ۔ غٲر محرم کوٗر پیٚیہِ بٕتھِ، دَپُکھ، "او میٛانیو چشمو، کنٹرول کٔرِو، کنٹرول کٔرِو، تۄہہِ چھُو کَرُن دیٖدارِ مصطفیٰ۔" پتہٕ ییٚلہِ نبیَس شانو کِنۍ دستِ مبارک درٛایہِ، اللہ اکبر، پتہٕ ییٚلہِ أسۍ نبی پانَس سۭتۍ نالہٕ پٮ۪ٹھ رٔٹۍ، ہماری دنیا بس گئی، أسۍ گٔے کامیاب۔ اللہ پاک فرماوان، تۄہہِ چھا ذہن ییٚتہِ بہٕ یِمہٕ واپس تیٚلہِ آیتہِ پٮ۪ٹھ؟ یِم ؤنۍ مےٚ ضمنن کتھٕ۔ یِم ترٛایہِ اللہ تعالیٰ ہن، یہِ اوسُم بوج۔ کیٛازِ مےٚ پھٹیٛاو سیٖنہٕ اگر نہٕ بہٕ یہِ وَنہٕ ہا۔ واتقوا یوما لا تجزی نفس عن نفس۔ ہے، ذہن چھا ییٚتی جگر گوشہ؟ تَلہ لا الہ الا اللہ پَر اَکہِ لَٹہِ۔ ژٕ دِ ثبوٗت، ژٕ چھُکھ ییٚتی، ییٚتہِ چھُکھا؟ واتقوا یوما لا تجزی نفس عن نفس۔ بوز اَتھ آیتہِ بیک گراوُنٛڈ۔ یِم بنی اسرائیلٕکۍ لُکھ ٲسۍ، تِمن کُن سوٗزۍ اللہ تعالیٰ ہن 1 لچھ نبی۔ کۭتیاہ؟ 1 لچھ نبی۔ اَڑیو اوٚن ایمان، اَڑیو نہٕ کِہیٖنۍ۔ ییٚلہِ یِم نبیَن نِش دوٗر دوٗر، دوٗر دوٗر، دوٗر دوٗر گٔے، یِمو بنٲے بُت۔ کیٛاہ بنٲیِکھ؟ پتہٕ کٔرٕکھ عبادت۔ یِمن ییٚلہِ وۄنۍ اکھ بیٛاکھ ووٚننس، دوٚپُن، "ہتا ژےٚ بٕڈِ بب اوسُے نبی، ژٕ کیٛازِ چھُکھ نہٕ ایمان انان؟" تۄہہِ چھا پَے یِم کیٛاہ ٲسۍ وَنان؟ ہتا مےٚ ہا بچایہِ سُہ۔ بنی اسرائیلس منٛز ٲسۍ نا 1 لچھ نبی۔ گوٚو تتہِ اوس نبی اڑٮ۪ن بٕڈِ بب، اڑٮ۪ن پرِ بٕڈِ بب، اڑٮ۪ن ماسوٗ، اڑٮ۪ن پِتُر۔ تِم ٲسۍ نہٕ وۄنۍ کلمہٕ پران۔ تِمن ییٚلہِ وۄنۍ کانٛہہ اوس وَنان، "ہتا تۄہہِ کوٚرُے نبی سوٗزۍ رۄبن، تُہۍ کیٛازِ نہٕ کلمہٕ پران؟" تِم ٲسۍ وَنان، "ہتا ماسوٗ چھُ وۄنۍ بچایہِ نا، کلمہٕ چھا ضروٗری؟" یِتھ کٲٹھۍ أسۍ میون منٛز وان پیٚیہِ پٮ۪ٹھ دَپان، اَسہِ اوس بب جنت گار نیک، سُہ نی اَسہِ پانَس سۭتۍ۔ پانہٕ نہٕ نٮ۪ماز پران، نیک کُس اوس؟ بب جنت گار۔ بہرحال، یہِ چھُ پوٚز، پرٛٲنۍ چھِ نیک ٲسمٕتۍ، چھِنہ؟ مگر پتہٕ کران ٲسۍ عبادت، تِم ما چلہِ؟ پرٛٲنۍ چھِ البتہ نیک ٲسمٕتۍ، تَمیُک چھُ پرٛیکٹِکل آز گژھان۔ حضرت مفتی صٲب، مفتی ایوب صٲب چھِنہ، تِم چھِ فرماوان، فرموکھ، سٲنۍ پرٛٲنۍ ٲسۍ گژھان برونٛٹھ مٔزوٗرۍ، کیٛاہ ٲسۍ گژھان؟ پنجاب، تُلان توٚملہٕ بۄہرِ تَتہِ کارخانن منٛز۔ فرموکھ، پتہٕ ٲسۍ یِم سحرن، ییٚلہِ یِمن عٲرق اوس پھٹان، یِم ٲسۍ پتہٕ دُعا کران۔ کیٛاہ ٲسۍ کران؟ کیٛاہ دُعا؟ دَپان ٲسۍ، "رۄبا، أسۍ لٲگِتھ یور یَتھ مٔزوٗرۍ، سٲنۍ اولاد لٲگۍزٮ۪کھ نہٕ۔" بس رۄبن کوٚر دُعا قبوٗل۔ اڑٮ۪ن دیُتُن توٚمُل، اڑٮ۪ن دِتِن ژوٗنٛٹھۍ، اڑٮ۪ن دِتُن فیکٹری، اڑٮ۪ن دیُتُن کۄنٛگ۔ نیٚبرِم تٲرِن مٔزوٗرۍ یور، أسۍ چھِنہٕ تور تران وۄنۍ۔ گوٚو تِہِنٛدۍ دُعا کیٛاہ چھِ گٔمٕتۍ؟ البتہ اللہ تعالیٰ ہن لاجہِ اَسہِ بیٚیہِ نعمژٕ واپس۔ کیٛازِ؟ أسۍ ما چھِ نٮ۪ماز پران؟ اَسہِ لوٚگ دغا کرُن، رۄبن لٲگۍ نعمژٕ واپس۔ اَسہِ لٔج غُربت یِنۍ، کیٛاہ لٔج یِنۍ؟ غُربت کیٛازِ لٔج یِنۍ؟ یہِ تہِ بوٗزوا گۄڈٕ؟ یتھ نتیٖجس پٮ۪ٹھ بہٕ ووتُس، کٔشیٖرِ منٛز یُس زوال آو، رزقُک زوال، خاص کر پڑھا لکھا جوان طبقہٕ چھُ بے روزگار۔ چھا؟ کِنہٕ یورٕ چھُنہٕ کینٛہہ؟ مےٚ ٲسۍ زٕ چیٖز أتھۍ۔ کٔژ چیٖز؟ نمبر 1، بے نمٲزی، بدکٲری۔ یاد تھاو، یاد تھاو، جگر گوشہ، کر کتھ، کر کتھ۔ بہٕ کرا جنازٕچ تیٲری کِنہٕ تُہۍ چھِو زِندَے؟ ہاں، ہاں۔ ییٚتی چھُوا؟ وَن بَلاے لَگے، وَن، وَن لوٚگ سی بَلاے۔ کٔژ چیٖز؟ بے نمٲزی۔ یوٚتام نہٕ قومس منٛز یِم زٕ چیٖز عام روزن، زٔمیٖنَس لارِ قوم۔ صرف چھُ اَسہِ بُتھ وٕچھُن فٲیدَن ہُنٛد، مرضن ہُنٛد، قرضُک، مُصیٖبتُک، بے برکتی، رۄب سٕنٛدِ ناراضگی ہُنٛد۔ یوٚتام قومس منٛز کٔژ چیٖز روزن؟ بے نمٲزی۔ صلاح الدین ایوبی رحمت اللہ، یہِ اوس بادشاہ، مُسلمان بادشاہ، مگر تتھ سۭتۍ سۭتۍ اوس یہِ ولی خدا۔ پرٛٲنۍ یِم مُسلمان بادشاہ ٲسۍ، تِم ٲسۍ نہٕ بادشاہ یوت آسان، تِم ٲسۍ آسان عبادت گُزار۔ کیٛاہ ٲسۍ آسان؟ أمِس پرٛژھُکھ، حضرت، مُسلمان کر گژھن آزاد؟ مُسلمان کر کرن حکوٗمت دُنیاہس پٮ۪ٹھ؟ تۄہہِ چھا پَے جواب کیٛاہ دیُتنکھ؟ فرمونکھ، ییٚمہِ دۄہ تِم فجر نٮ۪مازِ تیٖتیٛاہ یِن، ییٖتیٛاہ تِم جمعہس پٮ۪ٹھ یِوان۔ یہِ کیٛاہ جواب چھُ؟ اللہ۔ پٔزۍ پٲٹھۍ چھُ ولی اوسمُت۔ کیٛازِ پتہ ٲسٕس، فجر نٮ۪ماز چھِ انقلاب۔ کھوٗلِو قرآن۔ قرآنس منٛز چھُ فجر نٮ۪مازِ ہُنٛد قسم کھیوٚمُت رۄبن، چھا؟ والفجر۔ قسم چھُم فجر نٮ۪مازِ ہُنٛد۔ کمیُک؟ ییٚلہِ رۄب قسم کھیٚیہِ کُنہِ نٮ۪مازِ ہُنٛد، سۄ کۭژاہ ٹٲٹھ آسہِ رۄبس۔ فجر نٮ۪ماز کتھ وقتس أسۍ پران؟ شامس کِنہٕ صُبحن؟ صُبحُک وقت تہِ رۄبس ٹوٹھ، تمیُک قسم تہِ کھیوٚمُت۔ والصبح اذا تنفس، قسم چھُم صُبحٕکۍ وقتُک۔ اللہ اکبر۔ تُلِو کِتاب۔ تُہۍ ژھٲنٛڈِو نبی صٲب ییٚلہِ دُنیاہَس منٛز ٲے، وقت کیٛاہ اوس؟ تَتہِ آسہِ لیکھِتھ کِتابَن منٛز، صبح کا سہانا وقت تھا، چھا؟ کیٛازِ؟ کائنات ٲس نا روشن کرٕنۍ۔ آفتاب کر نیران، شامس کِنہٕ صُبحن؟ وجہ؟ سُہ چھُ پیغام لُکن دِوان، ہو، انہِ گٔٹ اوس۔ بہٕ ییٚلہِ صُبحن سُلہِ درٛاوُس، گاش آو۔ جوانن دِوان آفتاب پیغام، سُلہِ سُلہِ وۄتھُن چھُ گاش۔ یہِ چھُ روشنی۔ مےٚ دَپان منٛزٕ جوان، اَسہِ کر نصیحت۔ مےٚ دوٚپُکھ، ہیا، بہٕ کیٛاہ نصیحت کرہو؟ آفتابس کُن ترٛٲیِو نظر۔ دَپان، ترٛٲو حظ۔ بہٕ چھُسکھ دَپان، جس قوم کو صبح آفتاب بیدار کرتی ہے، وہ قوم ذلیل و خوار ہوتی ہے۔ جو قوم آفتاب کو جگاتی ہے، وہ قوم عروج پاتی ہے۔ أکِس بُزرگس آو پرٛژھنہٕ، دوٚپُس، حضرت، ہوٗنۍ چھِ زٮ۪وان شےٚ شےٚ، ٲٹھ ٲٹھ، 10 10۔ چھِنہ زٮ۪وان، تۄہہِ چھا پَیی؟ کٔژ کٔژ زٮ۪وان؟ تُہۍ تہِ کٔرِو کَتھ، مےٚ باسان تُہۍ تہِ چھِو ییٚتی۔ شےٚ شےٚ، ٲٹھ ٲٹھ۔ اَے بَلاے، مےٚ چھُ مَزٕ لَگان تُہۍ تہِ تھکراونَس۔ اَتھ تہِ چھُ الگ مَزٕ اَکھ پَنُن۔ بہرحال، أمِس بُزرگس آو پرٛژھنہٕ، دوٚپُس، ہَتہٕ حظ، تیٖر ییٚلہِ چھِنہ زٮ۪وان تیٖر، تِم چھِ زٮ۪وان اَکھ یا ہوٗنۍ کۭتیٛاہ زٮ۪وان؟ شےٚ ٲٹھ۔ شرٛاکھ چھا پٮ۪ٹھٕ کسٲے والان ہوٗنۍ کِنہٕ تیرنٕے؟ مگر دُنیاہَس منٛز چھِ ساروی کھۄتہٕ زیادٕ پاپولیشن ییٚلہِ وٕچھنہٕ آیہِ تیرٮ۪ن۔ زٮ۪وان کٕم زیادٕ؟ دُنیاہَس منٛز کٕم زیادٕ؟ شرٛاکھ کٕمَن پٮ۪ٹھٕ؟ دوٚپُس وجہ؟ دوٚپنکھ، ہوٗنٮ۪ن چھِ بے برکتی، تیرٮ۪ن چھِ برکت۔ ہتہٕ حظ وجہ؟ پتہٕ فرمونکھ، ہوٗنۍ چھِ راتس وۄپراے کران، نہ چھِ پانہٕ شۄنٛگان، نہ لُکن دِوان شۄنٛگنہٕ۔ عین فجر بانگہِ وِزِ چھِ تِم گلین کوچن تہٕ سڑکن پٮ۪ٹھ مست شۄنٛگِتھ آسان، چھا؟ نیٖرِتھ صُبحن تِم چھِ آسان کھرٛۄکھ کڑان۔ تیٖر چھِنہٕ فجرس شۄنٛگان۔ ہوٗنۍ شۄنٛگۍ فجرس، رۄبن ترٛٲو بے برکتی، مےٚ نِش چھِ۔ ییٚمہِ حساب تِمن زٮ۪وان چھُنہ شےٚ شےٚ، ٲٹھ ٲٹھ، 10 10۔ ییٚتہِ لایہِ ہا کُنہِ ساتہٕ یی ہا ہوٗنِس دُکانس پٮ۪ٹھ تہٕ کرکٹ مٲدانس منٛز تہِ یی ہا تِمنٕے کنہِ۔ دوٚپنکھ، فجرس شۄنٛگۍ تِم، رۄبن کیٛاہ ژھٕنِکھ؟ مےٚ ؤنِو جوانو تُہۍ، ییٚلہِ تُہۍ 9 بجہِ تام شۄنٛگِو، تتہِ وسہِ نا دُسٲشی، تتہِ وسہِ غُربت، تتہِ وسہِ بے روزگٲری، تتہِ وسہِ شِکست لٔدِل، تتہِ وسہِ بے سکوٗنی، تتہِ وسن دٲدۍ، تتہِ وسہِ قرض تہٕ مرض۔ کیٛازِ؟ جوان چھُ راتس میٖٹہٕ خٲطرٕ 3-3 بجہِ تام وُنہِ نوٚر کران، چھا؟ عین 3 بجہِ چھُ شۄنٛگان، صُبحن چھُ 10 بجہِ وۄتھان، نٮ۪ماز کوٚت گژھان؟ یہِ ڈاکٹر بنہِ کیٛاہ، یہِ قومس کرِ کیٛاہ؟ ییٚتہِ چھُکھا؟ سٲری چھِنہٕ ہِوی۔ انجینئرنگ کران، مرحبا، مُسلمان گژھِ آسُن آل راؤنڈرٕے نا۔ 3-3 بجہِ تام پران، فجر نہٕ پران، یہِ کتہِ گژھِ کامیاب؟ یہِ کُس انقلاب انہِ قومس؟ بلکہِ سٲنۍ مٲلۍ چھِ تیٖتۍ بے غیرت، مےٚ چھُ گواہ موٗجوٗد۔ ماہِ رمضان پتہٕ آو مےٚ فون، لاؤڈ سپیکر اوس یَلَے، ژور چھِ گواہ۔ اگر کانٛہہ ثبوٗت تہِ گژھِ، سُہ تہِ دِمو۔ لۄکٕٹۍ لٔڑکن کوٚر فون، دوٚپُن، مےٚ حظ دیُت 12تھ، بہٕ حظ چھُس نیٖٹس کران تیٲری۔ دوٚپُن، مٲلِس وَنیٛایم اوترٕ بہٕ آس اعتکافس۔ کیٛاہ حظ؟ اوترٕ حظ ماہِ رمضانس۔ دوٚپُن، مےٚ دوٚپُس، اوٚبجی، اکھ منٛگ رۄبس معٲفی، بیٚیہِ کر عبادت، بیٚیہِ منٛگس دُعا، تاکہِ بہٕ کیٛاہ گژھٕ کامیاب۔ یہِ کیُتھ بچہٕ چھُ؟ نہ، تُہۍ بوٗزِو بے غیرتن کیٛاہ ووٚنُس مٲلۍ۔ دوٚپنَس، "گوٚبرا، ژٕ چھُکھ لۄکُٹ، ژےٚ چھُکھ نا بوٗزمُت ییٚلہِ وظیٖفہٕ چھُ تیز گژھان، کیٛاہ چھُ گژھان؟ فرشتہٕ چھِ مسجد منٛز کھکھرِ کَڑان۔" دوٚپنَس، "جِن چھِ نِوان کھکھٕر۔" تٔمِس مول، پَتہٕ کیٛاہ گژھِ؟ دوٚپنَس، "اگر اللہ اللہ تیز گوٚو، پیٖر اوسُے نہٕ۔ وظیٖفہٕ گژھِ تیز مٲترِ۔ کَتھ؟ اللہ اللہ کیٛاہ تیز گژھِ؟ یہِ کٔمۍ چھُکھ پرنومُت یہِ سبق، وظیٖفہٕ گژھِ تیز؟" دوٚپنَس، "گوٚبرا، اگر اللہ اللہ تیز گوٚوُے، پتہٕ ژَٹَکھ پَلو، پتہٕ نَژَکھ ننٛگہٕ موٚت۔" پتہٕ ٲس نہٕ دِژمٕژ کینٛژن بُزرگن ہٕنٛز مثال، تِہنٛدی پٲٹھۍ گژھکھ ننٛگہٕ موٚت۔ مےٚ دوٚپ، افسوس أمۍ سٕنٛدِ عقلہِ۔ ہاے افسوس۔ پہلگام نژنہٕ سۭتۍ گژھن نہٕ پاگل کینٛہہ۔ یہِ مول کیُتھ بے غیرت چھُ، أمۍ ووٚن گوٚبرس، "ژٕ گژھکھ مسجد منٛز پاگل۔" ہاے افسوس۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، صحابہ، یُس تۄہہِ صُبحن شامن کثرت سان انہِ گٹن منٛز وٕچھُن مسجد گژھان، کوٚت وٕچھُن؟ یِمن حٲج صٲبن لگہِ بلاے، یِم چھِ آسان راتھ کیُتھ پکان بانگ دِنہِ، چھِنہ؟ یِمن چھُ آسان کمر ہوٚل گوٚمُت، مگر مسجد چھِنہٕ ترٛاوان بِچٲرۍ۔ یِم چھِ آسان پکان سحرن اوراد پرنہِ، دعایہِ صبح پرنہِ، نا؟ اوہو، بُزرگ۔ نبی کریم صلی اللہ علیہ وسلم کوٚر بیان، فرموو صحابہ، یُس صُبحن شامن انہِ گٹن منٛز وٕچھُن کثرت سان کوٚت گژھان؟ فرموو، گواہی دِیِو، یہِ چھُ ایمان وول۔ یہِ چھُ، فرمووُکھ، منافقس لگن کٔنڈۍ مسجد منٛز۔ منافق ییٚتہِ نہٕ ییٚتہِ، منافق یا تہٕ یی نہٕ۔ ییٚلہِ یی، سُہ چھُ آسان رکعتن منٛز تہٕ گُزران، تہٕ ییٚمۍ کیٛاہ بہٕ پوٚرُے الم ترا، وۄنۍ کُس پٮ۪ٹھ شٮ۪ن آیتن؟ رکوع اگر زیوٗٹھ گوٚو، تٔمِس چھُ ٹینشن وۄتھان۔ پتہٕ اگر مولوی صٲبس 2 منٹ علاوٕ گژھِ، یہِ مارٮ۪س۔ أمِس ما چھُ ییٚتہِ لگان سکوٗن، سۄکھ ما چھُس؟ نتہٕ چھُ وٕچھان یِم رسن ڈاین ڈاین گنٹن، ییٚتہِ گژھن نہٕ 2 منٹ علاوٕ گژھٕنۍ۔ سٲنۍ جوان چھِنہ، مےٚ جوان چھُ گۄڈٕ اصل، بہٕ دِمہٕ یہِ مثالٕے۔ ییٚلہِ مولوی صٲبس کُنہِ ساتہٕ کرٛٮ۪کھ دی کانٛہہ، ژیر گوٚو، بُزرگٕے دِیَس۔ بہرحال سٲری بُزرگ چھِنہٕ ہِوی۔ بہٕ وَنہٕ تۄہہِ واقعہ اکھ۔ مےٚ چھُ عادت، جمعہ گٔے مےٚ لگ بگ 8 ؤری پرناوان۔ کٔژ؟ دۄن ترٛٮ۪ن گامن منٛز۔ کٕہٕنۍ، یہِ چھُنہ میٖڈیاہَس پٮ۪ٹھ یہِ کَتھ گژھان۔ تَمے دوٚپ مےٚ، ووٚنُن ییٚتٮ۪ن خبر، میٖڈیا چھُ لٔگِتھ، بہٕ یہِ وَنہٕ اوٚپُن۔ کٕہٕنۍ گام کَرِ نہٕ ثٲبِت، أمۍ کیٛاہ آسن جمعہَس پٮ۪ٹھ 2 مِنٹ علاوٕ نِمٕتۍ۔ کٔژ؟ 5 مِنٹ چھَنہٕ کَتھٕے۔ شام پروگرام گٔے نہٕ مےٚ 2-4 ؤری مُسلسل دِوان، کنٹِنیوٗ۔ کٕہٕنۍ کَرِ نہٕ بٔستی وول دَپہِ، اَسہِ حظ نِتھ 5 مِنٹ علاوٕ۔ قطعاً نہٕ۔ منٛزٕ چھُ آسان تِمو ٹایم کھولمُت پانَے شوقَن، بہٕ چھُس بۄن وَلراوان۔ یہِ چھُس بہٕ میٖڈیاہَس پٮ۪ٹھ وَنان۔ دۄن ژورَن جایَن پوٚر مےٚ واز، بُزرگو لٲج پھٮ۪سراے کَرٕنۍ، کیٛاہ؟ ژیر، ژیر۔ بہرحال، پَتہٕ چھُس بہٕ کھٮ۪وان کَتھٕے، وَنان چھُس نہٕ، بہٕ چھُس دَپان بُزرگ نا، بُزرگَس کیٛاہ وَنو؟ مگر یہِ چھُ مےٚ آسان پَیی، أمِس چھُ ٹی وی پرٛٮ۪تھ۔ مُنافِقَس ما لَگہِ سۄکھ؟ حالانکہ ژیر چھُنہٕ مےٚ گژھان کینٛہہ، پنٛنِسٕے ٹایمَس کَران پھٮ۪سراے۔ البتہ أکِس جایہِ آو مےٚ جانہِ منَس پٮ۪ٹھ، کیٛازِ اذان چھِ 14 مِنٹ، کٔژ مِنٹ؟ نہ، اذان چھِ 4 مِنٹ، نٮ۪مازِ چھِ 14 مِنٹ۔ گوٚو واریاہ گیپ۔ اگر 5 مِنٹ برونٛٹھ بہٕ واز کَرٕ بنٛد، اَصٕل پٲٹھۍ ہٮ۪کہٕ نہٕ اذان دِتھ، پَتہٕ پَرو نٮ۪ماز۔ ہَتہٕ حظ، مےٚ اوس تَمہِ دۄہ ٹاپِک ریشَس پٮ۪ٹھ، بہٕ چھُس نہٕ ٹارگیٹ اَکھ کَران مجمَس۔